پابندی لٲگِتھ کٕہٕنۍ۔ تۄہہِ دِنو نہٕ نیٚبرٕ کنہِ وننہٕ، تۄہہِ دِنو نہٕ باونہٕ، تۄہہِ دِنو نہٕ کربلا وٮ۪ژھناونہٕ کِہیٖنۍ۔ ہُہ مہ دِیِو، مہ دِیِو۔ ییٚمہِ ساتہٕ تُہۍ آب وٕچھِو، ؤتھۍزیو۔ ییٚمہِ ساتہٕ تُہۍ صحرا وٕچھِو، ؤتھۍزیو۔ ییٚمہِ ساتہٕ تُہۍ تَمہِ بازرٕ کِنۍ نیٖرِو، یَپٲرۍ جانوَرَن ہٕنٛدۍ سَر آسَن، ؤتھۍزیو۔ وَدنَس رُکایو نہٕ تۄہہِ کٕہٕنۍ۔ اگر کربلا بیان کرنَس تۄہہِ رُکاونو، مگر وَدنَس رُکایو نہٕ تۄہہِ کٕہٕنۍ۔ امام سجاد چھُ یی کران، چونکہ امام سجاد سُنٛد وقت چھُ واریاہ سنگین۔ امام سجاد ہیٚکہِ نہٕ ممبرس کھٔسِتھ پتہٕ لُکن کربلا ؤنِتھ۔ امام سجاد ہیٚکہِ نہٕ تِتھ کٔنۍ بیان کٔرِتھ کہِ مےٚ کیٛاہ آو پیش۔ امام سجادس چھُ فرمان، یابن رسول اللہ، تۄہہِ وٕچھِو کربلا، تۄہہِ وٕچھِو عاشورہ، ظُلما کُس باسیو ساروی کھۄتہٕ سخ؟ امام سجاد اگر وۄنۍ دپوس کھس حض ممبرس، جناب فرماو حض کُس ظُلم، شبِ عاشورہ باسے سخ، ترٛٮ۪ن دۄہن ہٕنٛز ترٛیش باسے سخ، شُرٮ۪ن ہٕنٛز ژھٹھ ژھٹھ باسے سخ، کُس چیٖز باسے سخ؟ أمِس چھُنہٕ وقتٕے۔ یہِ ہیٚکہِ نہٕ بیانٕے کٔرِتھ، نہ دِنس بیان کٔرِتھ۔ یہِ چھُ فقط وَنان، "الشام، الشام۔" ییٚمہِ ساتہٕ یہِ وَنان چھُ، لُکھ چھِس پرٛژھان، "یہِ کیٛازِ؟ کربلا کیٛازِ؟" یہِ چھُ طریٖقہٕ امام سجاد سُنٛد۔ امام سجاد چھِ 35 ؤرین ودان امام حسینس۔ 35 ؤرین۔ امام صادق چھِ ودان، امام علی ابن موسیٰ چھِ ودان، مگر تِم چھِ سٲنۍ پٲٹھۍ بُلاوان، مجلس بناوان، ذٲکرس انان، دپان چھِس، "ژٕ پر شعر، أسۍ ودہوے۔" تِم چھِ اصٕل پٲٹھۍ، تِمن چھُ اکھ اکھ تسلی دِوان۔ ییٚلہِ امام صادق علیہ السلام ودان ہِکۍ گژھان، ودان ودان، پتہٕ چھِ اصحاب یِوان، تِم چھِس تسلی دِوان۔ امام زین العابدینس چھُنہٕ کٕہٕنۍ۔ امام زین العابدین ہیٚکہِ نہٕ کٲنٛسہِ ؤنِتھ، "بہٕ بیٚہمَے، ژٕ پر۔" یہِ چھُیی نہٕ کانٛہہ۔ لذا چھُ امام زین العابدینس وَنُن تہِ پانے، وَدُن تہِ پانے۔ أمِس چھِ تِژھ مجلسا کرٕنۍ یُس أکِس نفرٕ سٕنٛز چھِ۔ مگر یہِ پیغام گژھِ گژھُن سٲرسٕے۔ امام سجادس تھاوان آب برونٛٹھ کنہِ، زار زار ودان، عرض کران، "یابن رسول اللہ، تۄہہِ ژھٲنٛڈٕو نا ترٛیش، تۄہہِ ژھٲنٛڈٕو نا ترٛیش، اسہِ أنۍ ترٛیش، ودان کیٛازِ چھُو؟" امام فرماوان، مےٚ پیوٚو یاد بابہٕ پنُن۔ قتل الحسین عطشانا۔ امام حسین آو مارنہٕ تشنہٕ۔ یُس ترٛیش تھاوان برونٛٹھ کنہِ، سُہ تہِ ودان۔ امام نیران، اتہِ وٕچھان قصاب کران کٹس ذبح، امام رُکان، زار زار ودان۔ امامس کران عرض، یا امام، تُہۍ وٕچھِو، یہِ چھُ کٹھ، یہِ چھُ حلال، یہِ مورُکھ۔ دپان، نہ، تۄہہِ چھو نہٕ پتہ، أمۍ دِژ أمِس مرنٕنۍ ترٛیش۔ جانور مورُن، مگر مرنٕنۍ ترٛیش دِژنس۔ میٲنِس بابس ییٚلہِ ذبح کوٚرُکھ، تٔمِس ترٛٲو نہٕ کٲنٛسہِ مرنٕنۍ ترٛیش۔ ییٚلہِ بازرو کِنۍ نیران، اتہِ وٕچھان یِم بردٕ فروش کٕنان یِمن غلامن کٕنان، امام رُکان، پتہٕ آسان ودان۔ امامس کران عرض، یا امام، یِم چھِکھ أنۍمٕتۍ، یِم چھِ کٲفِر، یِم چھِنہٕ مُسلمان، یِم چھِکھ أنۍمٕتۍ جنگس منٛز رٔٹِتھ، یا چھِکھ وۄنۍ کٕنان۔ دپان، نہ، تۄہہِ چھو نہٕ پتہ، فاطمہ زہرا سٕنٛز کورِ تھایَکھ یِتھَے کٔنۍ ستھ۔ فاطمہ زہرا سٕنٛز کورِ تھایَکھ یِتھَے کٔنۍ رز کٔرِتھ استاد۔ پتہٕ کوٚر جُرت مُسلمانو، دوٚپُکھ، أسۍ ہٮ۪موکھ مٔلۍ۔ مےٚ چھِ تِم چیٖز پٮ۪وان یاد۔ جناب زین العابدین علیہ السلام، چونکہ یہِ أمِس کھۄتہٕ مُصیٖبت چھُنہٕ کٲنٛسہِ۔ أمِس کھۄتہٕ مُصیٖبت چھُنہٕ کٲنٛسہِ۔ یہِ چھُ، یہِ وَنہِ ہا، وَنہِ کٔمِس؟ کیٛاہ وَنٮ۪س؟ دَپہِ سُہ، بہٕ اوسُس خیٖمَس منٛز بِہِتھ، مےٚ ٲسۍ گَش گژھان تَپہٕ سۭتۍ، پَتہٕ گٔے ژایہِ کربلاہَس نَکھ، پَتہٕ کوٚڑُس بہٕ پۄٹھِ نٮ۪بَر۔ یہِ کُس بوزِ أمِس؟ یہِ وَنیٛا مےٚ وُچھ جبرائیل کربلہٕچ خاک مَتھان؟ یہِ وَنیٛا مےٚ وُچھ رسوٗلِ خۄدا فریاد دِوان؟ بوزٮ۪س کُس؟ بوزٮ۪س کُس؟ یہِ وَنیٛا مےٚ درٛایے پۄپھ خیمہٕ گاہ منٛز دوان، گٔیے بٲیِس ٲخری دیٖدارس، تتہِ وُچھُن شُمر کھوٚتمُت چکمہٕ سان سیٖنس۔ کُس بوزٮ۪س؟ کُس بوزٮ۪س؟ یہِ کٔمِس وَنہِ؟ مےٚ نِیو بابن شُرِتُن بوے، مےٚ وُچھُے نہٕ پتہٕ۔ مےٚ پرٛژھیو بابس، بابا، اکبر کتہِ؟ بابا قاسم کتہِ؟ ییٚلہِ گوس پرٛژھان، بابن ووٚنُم، میانہِ گوٚبرٕ، یتھ خیمہٕ گاہس منٛز چھُنہٕ مردٕ نٲے چانہِ تہٕ میانہِ وغٲر۔ یہِ کٔمِس وَنہِ؟ کٔمِس وَنہِ مُصیٖبت؟ کٔمِس وَنہِ مےٚ کِتھ کٔنۍ وٕچھ یِم لۄکٕٹۍ لۄکٕٹۍ شُرۍ کھۄر تچھان تشنگی سۭتۍ؟ أمِس کُس بوزِ؟ یہِ کٔمِس وَنہِ؟ ییٚلہِ میانہِ پۄپھِ ژادر نِیَکھ، تٔمۍ کِتھ کٔنۍ تُج کربلٕچ خاک؟ أمِس کُس بوزِ یِم ظُلُم؟ أمِس کُس بیٚہہِ برونٛٹھ کنہِ؟ یہِ بنایہِ ہا مجلسا، پتہٕ پرِ ہا پنٕنۍ مُصیٖبت۔ یہِ کٔمِس وَنہِ؟ مےٚ ٲس لۄکٕٹ بیٚنہِ، سۄ ٲس تِتھ کٔنۍ ژلان ییٚلہِ خیٖمن نار دیُتُکھ۔ تٔمِس اوس ظٲلِم پتہٕ دوران، کٔمِس وَنہِ؟ کُس چھُس بوزن وول؟ پتہٕ اوس یِتھے کٔنۍ وَنان، اگر کُنہِ جایہِ آب وٕچھ ہا، تَتھ اوس وَدان، اگر کُنہِ جایہِ سَر وٕچھ ہا، تَتھ اوس وَدان۔ بازرٕ کِنۍ اوس نیران، قصابن ہٕنٛدِ بازرٕ کِنۍ۔ تَمہِ پتہٕ اوس وٕچھان، یِمن جانورن ہٕنٛدۍ سَر چھِکھ تھٲومٕتۍ ژٔٹِتھ۔ اوس رُکان، اوس زار زار وَدان۔ دَپان ٲسِس، یابنَ رسول اللہ، تُہۍ کیٛازِ وَدان؟ یِم چھِ جانورن ہٕنٛدۍ سَر۔ دَپان اوس، تۄہہِ نا وٕچھُو نہٕ، تۄہہِ وٕچھُو نہٕ فرزندِ رسوٗلِ خۄدایہِ سٕنٛدۍ تِمن اولادن ہٕنٛدۍ سر کِتھ کٔنۍ آیہِ ژٹنہٕ؟ تۄہہِ ما وٕچھِو تِم سر کِتھ کٔنۍ آیہِ نیزس سوار کرنہٕ؟ گاہے اوس پٮ۪وان، نظر ٲسٕس پٮ۪وان دروازس کُن، دروازس کُن فریاد اوس دِوان۔ عرض ٲسۍ کران، یا امام، کیٛاہ دٔلیٖل؟ دپان اوسُکھ، مےٚ پیوٚو یاد، میٲنِس بابہٕ سُنٛد سر آو گاہے اتھ دروازس۔